کیٛاہ چھُ وٕنکیٚس ہیوٚچھمُت؟ اَسہِ چھُ ہیوٚچھمُت دیٖنہٕ ذٔریعہٕ پنُن فٲیدٕ تُلُن۔ دیٖنہٕ ذٔریعہٕ یتھ جایہِ مےٚ فٲیدٕ واتہِ، تتھ جایہِ چھُ مےٚ دیٖن ایٚکسیپٹ، تتھ جایہِ چھُس بہٕ دیٖن قبوٗل کران۔ مگر یتھ جایہِ باسہِ مےٚ کہِ دیٖنُک کانٛہہ حُکُم چھُ میٲنِس مفادس تہٕ میٲنِس مقصدس کُنہِ طریٖقہ نۄقصان واتناوان، بہٕ چھُس دپان، بہٕ نہ چھُس نہٕ مانان شرعی عدالت ولی عدالت۔ پتہٕ چھِ اتہِ تِم مولوی تہِ، یِمن پتہٕ یہِ نماز پران، یہِ چھِ پتہٕ تِمن تہِ تورا آسان پران۔ وَلہٕ یہِ کیٛاہ کرِ فٲصلہٕ؟ تَکہِ مقصد کیٛاہ أمِس؟ مقصد یہِ کہِ أمِس باسیو نا، ییٚلہِ یہِ فٲصلہٕ کرِ، ییٚلہِ یہِ شرعی عدالتُک فٲصلہٕ گژھِ، قرآن تہٕ سیرت تہٕ اہل بیت مد نظر تھٲوِتھ فٲصلہٕ کرِ، تَمہِ سۭتۍ واتہِ مےٚ نۄقصان یا تَمہِ سۭتۍ گژھِ مےٚ کمی، یہِ چھِ فوراً لاران پتہٕ۔ امام حسین علیہ الصلوۃ والسلام ونان، دپان، یُتُے چھُ دیٖن۔ دیٖن چھُ یُتُے ییٚلہِ فٲیدٕ واتہِ۔ اگر نہٕ دیٖن آسہِ، یِہے وجہ چھُ امام حسین علیہ الصلوۃ والسلام ییٚلہِ درٛاو مدیٖنہٕ پٮ۪ٹھٕ، تۄہہِ کیٛاہ باسان، کۭتیٛاہ آسان لُکھ تِمہٕ، یِمہٕ دیٖندار آسان؟ امام حسین علیہ الصلوۃ والسلام۔